أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم هذا بيان للناس وهدى وموعظة للمتقين قلم کیا چھو جامع چھو تو پتہ چھٹ رہے اور موتے کی پریشانی کی پانس پہ یہ چھ یہ چھ اسما سن جامع دز یم چھ طيب ترس دیو تے کا اسما ون یوس اسی مطلب یوس اسی صفت چھ کبرا کبیرون کبیر چھ نہ صفت یعنی اسم تبدیل چھ بناون کیا کہ اسم صفت اچھ چیز بناون اسم تبدیل یعنی ام کو تی بورڈ کبیرنس کت وزنس پہ گھر اسم تبدیل شبہ الاسم اطف دیل اللہ وزن اف عالو کلیئر چھا کس لفظ پاؤن ات مز ایڈ کس آمت یت مجھ گڈنیت مطلب حمزہ آمت ایڈ کرنا فا عین تلام چھنا پن لفظ گو اس کبیرن چھو اگر تہ کبیر چھو نا گڈ پن لفظ یہ کیا چھو ہوتی اسی کیا بو را پن لفظ کیا چھ پھیل فا عین تہ نا پھیل پھیل مجھ سہ اسم بنو پتہ سہ کیا بنو اسہ کبیرن ات مز کس لفظ ایڈ گوت کبیرن گو اصل ون کت وزنس پہ درو فلحال اسہ فا فعی گڈ تہ سمجھ کس لفظ ایڈ یا نا یہ ون نس اسم تبدیل بناو سہ کت وزنس پہ گھر مطلب اس یہ فعیل ون صفت یہ گھر الاسم التفضیل کت وزنس پہ افعلو یہ پڑھو تم برٹھ تس پڑھو گڑو کبیر اکبر صغیر جمیل اجمل حفیظ احفظ ٹھیک چھ نصیر انصر جمیل خفیف ایوا اتی بات یہ کرو قلیل پہلے پڑھتے پنی وزن اقلل حبیب چھنا پنی حساب طیب احبابو چھنا مطلب فی الحال وزن کرنی ہے اکبرو طیب نظیف انظف نظیف یہ لکھو تھی یہ چھ ضرورت کی یہ مطلب یہ برہ پوٚرمت چھ طیب شدید صبر دون ترے لکھو اس کبیر قلیل کثیر شدید نظیف وغیرہ نظیف طیب علیم چھنا اتھ منز بازی واللہ اعلم برونٹھ شُر یم سۭتۍ گۄڈٕ گۄڈٕ چھِنا گرٛیمر چھِنا پَران یعلم یعلمانی یعلمون تعلم تعلمان یعلمن تعلم تعلمان تعلمین تعلمان تعلمن اعلم واللہ اعلم اور اللہ میں جانتا ہوں اَدٕ انسان یتھ کیٛاہ قٕصہ چھِ گژھان چھِنا پَزا کَتھ گژھان عُبید صٲب ییٚلہِ اِنسان گرٛیمرَس منٛز چھُنا مطلب اِنشَل دۄہ تھاوان سُہ چھُنہٕ پرٛٮ۪تھ کُنہِ یژھان مطلب یہِ ہسا تٔمِس سَمجھ چھُ سُہ چھُ اَمی منٛز تٔمِس چھُ پَتہ گرٛیمَر چھُ تِتھ چھِ تٔمِس سَمجھ مےٚ کیٛاہ باسیو اَمیُک مانا واللہ اعلم تَتھ اوس کیٛاہ اوس سَمجھ اور اللہ میں جانتا ہوں یعنی رَلنہٕ کُنہِ سۭتۍ چھُ اعلیٰ کُلہِ اعلیٰ کُلہِ بَرحال کبیٖرَس کیٛاہ بَنہِ تیٚلہِ گوٚبرو ہیٚرِ کَنۍ کوڑو اَکھ بَرو ٹھیٖک چھِ حظ قلیل فی الحال اَکھ نہ شکل کیٛاہ چھِ اَسہِ اقلل كبير كثير اكثر شديد في الحال جبنسب اش دادو شنو طيب اش دادو
حبیبن یہِ تھٲیزیو کَمہِ سُہ گژھِ نہ تۄہہِ اَتٮ۪ن اَسہِ چھُنہ أتھۍ پٮ۪ٹھ وٕنکٮ۪س اَصلی ہیٚچھان أسۍ تھوڑا حبیبن اہ بابوٗ فِلحال چھُنہ بوزان اَسہِ یِہوٚے طیب نظیٖفُن اَن ظفوٗ علیٖمُن اعلمُ طیب یَتھ پٮ۪ٹھ چھِ اَسہِ کانٛہہ پریشٲنی چوٗنٛکہِ یِم حرف أنۍ اینڈَس لَلہِ لوٚڑ ہِوی آیہِ زٕ ہم جِنٕس چھِنہ زٕ یِوان لَلہِ لوٚڑ عرب چھُنہٕ سُہ پَسنٛد کَران اِسمَن اَندَر اَمہِ حِساب تھاوُن لَلہِ لوٚڑ تۄہہِ چھِ سَمجھُن حظ پَتہٕ کیٛاہ کوٚر تِمو دوٚپُکھ ہے ٹھیٖک یہِ چھُ اَکہِ بارو ٹھیٖک یہِ چھُ اہ بابوٗ چوٗنٛکہِ با تہٕ با چھُنہٕ حظ ٹھیٖک لام تہٕ لام دال تہٕ دال ٹھیٖک چھِ حظ دوٚپُکھ تَلہٕ یَتھ کیٛاہ کَرو تیٚلہِ قٔلیٖلَس دوٚپُکھ ہے یَتھ کٔرِو تُہۍ وٕچھِو اَ کَلو اَ کَلو تُہۍ چھِو سَمجھوان یعنی یِمَن لامَن دۄن کیٛاہ کوٚرُکھ کُنُے گوٚو اَسہِ تھوٚو سیوٚدُے پنٛنِس ألفَس چھِ پنٛنی زَبَر تَمہِ پَتہٕ چھُ قاف قافَس اوس سکوٗن أمِس دِژ اَسہِ زَبَر لامَس ٲسۍ أسۍ زٕ لام یہِ کوٚر نہ کُنُے سیوٚدُے لام گۄڈنِکِس لامَس کیٛاہ اوس سکوٗن زَبَر دوٚیمِس لامَس کیٛاہ اوس پیش یہِ کوٚرُکھ دۄنوَے أکسٕے پیشَس منٛز تبدیٖل اَ کَلو کٕلیَر چھا یہِ چھُ یِتھَے پٲٹھۍ تہِ روزان یہِ چھُ بَنان اصوٗل یِتھَے پٲٹھۍ روزان اَک لالو چھُ کَتھ برابر وۄنۍ تیٚلہِ اَکَل لو اَکَل تُہۍ اَکَلو اَ ٹھیٖک کَلو پھلو چھُنہ وَنہِ یہِ چھُنہ پھلو کَلو لامو نہ دۄیہِ لَٹہِ حظ تۄہہِ چھُ یہِ چھُ اَتھ وَزَن پَنُن یہِ چھُ بِلکُل سہل شدیٖدُن تیٚلہِ کیٛاہ گژھِ کوٚڑیو اَشدُ حبیٖبُن یَتھ سیوٚدُے ہایَس یۄس یہِ نِشٲنۍ چھِنہ بَہَس پٮ۪ٹھ یہِ چھِ کھالٕنۍ ہایَس پٮ۪ٹھ اَحب بوٗ اَتھ چھِ گژھان یہِ چھُ رَٹان ییٚمۍ سٕنٛز یہِ چھُ رَٹان ییٚمۍ سٕنٛز نِشٲنی تۄہہِ چھِو سَمجھوان زٕ با کیٛاہ چھِ کَران کٲم تۄہہِ حظ سَمجھ حظ یعنی یُس یہِ کا یُس یہِ فا فا کلمہٕ چھُنہٕ آیِن کلمہٕ چھُنہٕ آیِن کلمہٕ تہٕ فا کلمہٕ فا کلمہٕ تہٕ آیِن کلمہٕ چھُ پانہٕ ؤنۍ کَران دوٚپُس ہے ژٕ رَٹ میٲنۍ زیر تہٕ یہِ سکوٗن تہٕ بہٕ رَٹَے چٲنۍ زَبَر اَ کَلو تُہۍ چھِو سَمجھوان گوٚو نہٕ حظ یلا شدیٖدُن کیٛاہ گوٚو تیٚلہِ کوٚڑ وۄنۍ اَشدُ اَصٕل کیٛاہ چھُ لفظ تیٚلہِ حبیٖبُن احبُ اَصٕل کیٛاہ چھُ احبابُ نیم طیب اسمع بقی نصف ساعتٍ او اقل یا اقل مینز اس سے کم اسمع سنو ارجو میں گزارش کرتا ہوں رجا یرجو ان تأتی یا ان تأتی کہ تو آئے بی ابی کا اپنے باپ کے ساتھ الہ بیتی نہ راتے پورے شہید اتر پڑھ نہ طیب انشاء اللہ سآتی کبھی غدن بعد صلاتی العصر یہ تہِ پوٚر اَسہِ کوٚڑ پوٚرنہٕ حظ پٔکۍ تہٕ وۄنۍ دَپان ہادِ امثیٖل تُلیٖل فعلہِ مگر کُس فعل المعتل ایتہِ ایتہِ تأتی تأتی کٔرۍتو تے ختم اَتہِ درٛاو نہٕ علم سکوٗن وول ٹھیٖک چھِ حظ اَتھ کیٛاہ گژھِ وۄنۍ تیٚلہِ بٕتھِ گژھِ نہ علم کھڑا تَتھ کیٛاہ تھاوو یَتھ چھِنہ زیر یَتھ گژھِ زیر ییٚتہِ چھُ تے یہِ زیٖر ییٚتہِ تی یی کوٚت گژھِ ختمٕے تَتہِ کیٛاہ درٛاو تیٚلہِ تہِ اے تہِ یی پَتہٕ لیکھنہٕ یِتھ پٲٹھۍ اے تہِ ٹھیٖک چھِ حظ طیب المعتل الفا کَتھ چھِ أسۍ وَنان کوٚڑو یَتھ بٮ۪مٲرۍ آسہِ معتل کَتھ چھِ أسۍ وَنان معتل محسن صٲب یَتھ منٛز تہِ علت آسہِ یعنی چاہے فا کِلمَس منٛز ٲسِن بٮ۪مٲرۍ واو کِلمَس ألِف کِلمَس آیِن کِلمَس ٲسِن بٮ۪مٲرۍ یا لام کِلمَس ٲسِن بٮ۪مٲرۍ بٮ۪مارِ وٲلۍ لفظ کُس چھُ عُبید صٲب اِرشاد صٲب کُس کُس واو ألِف یا نام وۄنۍ اگرے فا کِلمَس منٛز آسہِ شارِق صٲب سعوٗد صٲب بٮ۪مٲرۍ تَتھ فیلَس کیٛاہ وَنو نہ چاہے فا کِلمَس بٮ۪مٲرۍ ٲسِن تیٚلہِ تہِ چھُ فیلہِ معتل آیِن کِلمَس منٛز بٮ۪مٲرۍ ٲسِن تیٚلہِ تہِ چھُ فیلہِ معتل لام کٔرمٕژ بٮ۪مٲرۍ ٲسِن تیٚلہِ تہِ چھُ یہِ فیلہِ معتل مگر وۄنۍ چھُ اَتھ یہِ چھُ معتل الفا گۄڈنٮ۪تھٕے بٮ۪مٲرۍ اَتھ چھُ اٮ۪کٕسٹرٛا اَکھ ناو ٹاٹھنیار کیٛاہ الفعل المثال وۄنۍ چھُ منٛزَس بٮ۪مٲرۍ
الفعلو الاجو وۄنۍ چھِ اَندَس پٮ۪ٹھ بیمٲرۍ اینڈَس الفعلو ان ناقِس ٹھیٖک چھِ حظ پٔکۍ تو یِتھ کٔنۍ چھِ أسۍ بٮ۪مٲرۍ یَتھ منٛز گۄڈے اللہ مٔیا تی بِسیری علا فیلی وجدا اللہ الخ نجیٖب اے نیم ییٚتہِ چھُ بیٛاکھ چیٖز ہیٚچھمُت یہِ چھُ اَسہِ بَڑٕ بیان تہِ کوٚرمُت مگر وٕنکیٚس گژھِ سُہ قدرے سہل ییٚلہِ چھِ بَڑٕ یہِ وجدا کوٚڑو وجدا وجدا وجدوا وجدت وجدت وجدتا وجدنا طيب وجدتا وچھو ییٚتٮ۪ن چھِ دالَس پَنٕنۍ زَبرِ ہَن چھَنہٕ حظ چھَنہٕ حظ پَنٕنۍ زَبر طیب ییٚتہِ پٮ۪ٹھ تہِ بیٚیہِ وجدتا پَتہٕ کیٛاہ گژھِ کوٚڑو وجد تُما وجد تُم وجد تہِ وجد تُما وجد تُنہ وجد تُ وجد نا تۄہہِ چھو پَتہٕ چھُ گوٚب گژھان ییٚمہِ پٮ۪ٹھ پَرُن وجد تا وجد تُما وجد تُم یِتھ پٲٹھۍ اَسہِ لامَس تہٕ لامَس کوٚر نہ وٕنۍ کُنُے تَتھ کیٛازِ کوٚر اَسہِ کوٚڑیو کُنُے کیٛازِ لام تہٕ لام چھُ اَکوے یہِ چھُ اَکوے جِنٕس چھُنہ سیوٚدُے کَتھا ییٚتٮ۪ن چھِ دال تہٕ تا کُنُے مگر مخرج چھُ کُنُے یِمن چھُ اَکی دروازٕ نیرُن اَکی کلاس اَژُن تۄہہِ چھُ سَمجھُن ییٚمہِ ساتہٕ زٕ لفظ لَرِ لوٚڑ یِن اَکی مخرجِکۍ ٹھیٖک چھا دال تہ چھُنہٕ حظ بوٚرمُت زبان کی نو کو تہٕ نایا اولیا کی جرزی ات اد الت چھُنہ تہ دال تا چھُنہ حظ مخرج یہِ چھُ گژھان گوٚب پَرُن یہِ گۄڈے زٕ لفظ خاص کر ییٚلہِ اکھ ساکِن آسہِ وۄنۍ اگرے مِثال کے طور پر گۄڈے یی ہیوٗ وجادت یہِ چھُ ٹھیٖک کیٛازِ اَتھ چھُنہ دالَس وۄنۍ چھُنہ گۄڈے آمُت فقیٖر پَتہٕ کیٛاہ چھُ آمُت حرکت وول یِم کیٛاہ چھِ ییٚتٮ۪ن کَران کٲم یُس یہِ وجد تَتھ چھُنہٕ گوٚب گژھان ییٚمِس دوٚپُن دالا ژےٚ چھُ مےٚ پٮ۪ٹھ بروسَن دوٚپُن نَتہٕ ژٕ کیٛاہ وَنو أسۍ اَکی گَرٕ یہِ کھٮ۪ن چھُ اَکی دروازٕ یِوان اَکی مٲلِس ماجہِ ہُنٛد چھُنہ سیوٚدُے کَتھا وۄنۍ چھُے ژےٚ ناو دال مےٚ چھُ ناو تاہ فرق چھا وۄنۍ کٔر ژٕ کٲم ژٕ اَسہِ گژھو بارٕنۍ زِ اَسہِ لَگہِ أچھ لَگہِ نہ نہ زٕ بار أکسٕے منٛز آسٕنۍ وۄنۍ کیٛاہ دوٚپُکھ دوٚپُکھ کٔر کٲم ژٕ تھاو پانَس تجدیٖد لَگیو میٛانہِ بدلہٕ تہِ گوٚو ژٕے بہٕ روزٕ ییٚتی بہٕ نیرنہٕ مگر اَندَر گژھکھ ژٕے مطلب میٛٲنۍ کاکَد نِکھ ژٕے اَندَر یِتھ پٲٹھۍ دَپَن یِم چھِ مٲلۍ پٔتھٕر دۄنوَے یِن أکسٕے مٲلۍ سٕنٛدۍ وۄنۍ گژھِ گَرِ اَکوے آسُن یِتھ وۄنۍ کَر ژٕ کٲم ژٕ نہِ ڈاکِمٮ۪نٛٹٕس میٛٲنۍ بہٕ چھُسے کَتہِ بِہِتھ أتی وجدتا وجہ وجدتا تُہۍ چھِو مےٚ گژھان وٕچھُن وجد تہ چھُنہ گژھان وجد تہ سہل چھُ گژھان وجد تہ کِنہٕ وجد تہ تہٕ وجد تُما وجد چھُنہ حظ وجد تُما وجد تُم وجد تہِ مگر ییٚلہِ أسۍ ییٚتہِ کَرو نہ یہِ کَتھ ییٚتہِ ییٚلہِ أسۍ قرآن چھِ پَران تَتہِ چھِ أسۍ یِہوے اصوٗل استعمال کران چھِنہ کران اِوٕن تَتہِ چھِ أسۍ اِرکب رقیٖبا یرکبو کیاہ گوٚو وَنان اِرکب کھسا سوارِ پٮ۪ٹھ اِرکب دوٚپُن چھِ اِرکب معنا اِرکب سُہ چھُس بہٕ اِرکب کیٛاہ اوس تٔمِس ناو نوٗح صٲبِس نیٚچوِس کیٛاہ تھانۍ کَنان شاید کَنعان یا کَنعان اِرکب معنا چِڑ سوار ہو جا ہمارے ساتھ مطلب پھِس سفیٖنتہِ ناو مے با تہٕ میٖم چھُنا اقسامَن اَندَر حروٗفِ شفی دۄنوَے چھُنہٕ حظ یِمَن چھُ خاندان اَکوے خاندان چھُکھ نہ اَکوے با میٖم واو ہُہ چھُ تٔری والے حِصے سے با ہُہ چھُ خُشک والے حِصے مگر میٖمٕے چھِنہ دۄنوَے الحروٗفُ اَشفویتُ یا اُردو پٲٹھۍ چھِ أسۍ وَنان حروٗفُن شفویُن یا حرفی شفویُن علا کُلہِ حال ییٚلہِ یہِ چھُنہ گژھان اِرکب معنا یہِ چھِ دَپان أمِس ہو یَتھ کیٛاہ با گژھِ اَسہِ خاندانَس پے نظر خاندانَس لَگہِ نظرِ بَد وۄنۍ کٔرزیو کٲم بہٕ مےٚ ییٚتی لَگیو نیر گژھُے یوت کھا سا واتہِ ژٕے اِرکم معنا سَمجھو تہِ حظ اِرکم معنا کِلیر گوٚو تہِ حظ اور وۄنۍ ییٚمِس مخرج چھِ پَتہ آسان ہُتہِ ٲسۍ أسۍ گٔمٹہٕ کٔر اصوٗل پَتہ تٔمۍ سٕنٛدِ خٲطرٕ چھِنہٕ وۄنۍ زَبر زیرِ ہِنٛز پریشٲنی قرآنَس منٛز تۄہہِ سَمجھ وۄنۍ پٔکۍ تو شَباش تَنَس پٮ۪ٹھ کوڑا کُس پٮ۪ٹھ نجیٖب صٲبَس پٮ۪ٹھ وجد تہ وجد تُما وجد تُم وجد تہِ وجد تُما وجد تُنا وجد تُ وجد نا دالَس پٮ۪ٹھ گژھِ بیٚیہِ وجد کیٛازِ أمِس منٛز چھُ یہِ پَنُن سۭتۍ کیٛاہ چھُ وجد نا تَنَس مُظارِ کٔرۍہُس
یجیدو اصل کیا اس یو جیدو کیاز واو چھنا پن بیمار ہر بجے وجد یوجد ذهب اچھ صرف یہی کرن ایڈ چھنا کر بھی ایڈ ذهب یہ چھ کرن ایڈ بنو مضارع علامۃ المضارع یذهب یہ تنو تلی وجد یوجد گسنا سن طيب مگر یہ کس گو تبدیل او یوجد یوجد علی وزن یفعل ٹھیک چھ جلس یجی لیسو وجد یوجد سوی گو پتہ دوپک یہ گو گسن یوجد یوجدان دوپک یجد یجدان یجدون تجد تجدان یجدن چھ زیادہ جھوٹ پٹنس کی تجد تجدان تجدون تجدین تجدان تجدن اجد نجد یم گسن اسن پگہ زبنی یاد مزید وصل وہ کیا گو منہ وجد اس سکھ نہیں پایا وصل تو پڑھنے جل جلدی وصلی وسلم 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 تو پڑھ ام گزاریا ارشاد سو یسل یسلانی جل جلدی یسلانی یسلنا تسلیلنا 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 اصیلو نسلو پھر دوستو تو پڑھو وزن کیا کو وصلی وہ ایک مرد پہنچا یسلو وہ ایک مرد پہنچتا ہے س یسلو وہ ایک مرد پہنچے گا نا طيب اي نعم وزن وزن اور وزن کا چیز بنن یل کو وزن ای کر ترس ہز ڈوڑ کلو چھ برابر نہیں چھ نہ کہیں برابر ڈوڑ کلو وزن بیا گو کال یکیلو قران جو کال ويل للمطففين التطفيف يعني مطففين فعل تطفيف كده تمسك هذا الشيء بول تيجو الذين اذا اكتالوا على الناس يستوفون واذا وزنوا واذا كالوهم او وزنوهم يخسرون طيب ها تجو بوزن کوڑو تمی تو کو ٹھوٹو وزن ویل للمتفین الذين اذا اكتالوا كيلوينگ شنا كيل قال يكيلو قال يكيلو اگو هو قال قاف سيد قاف يبقى لام زبر لا قال يجي هو قال اسے نے کہا وہ جو کیف لب کا کیلا اسے نے تو ناپا کلو ونگ چھ کر مطلب لیٹرنگ میجرنگ یہ سنا کران وچو کلو ونگ چھ زو کلو اہل عرب اس کلو کت کر اس لیٹرنگ حساب آ مطلب لیٹر پیمان آ تن کی وزن اس ہوت پہ وزن کر تلس یہ کر برابر وزن ہوس مین نیون کدھر گو تیار کشر پہ تمہن اس سا اس سانچہ سا سہ لونگن یتھ ونان سہ یہ یوتہ بوڑ تقریباً نوڑ ہیو اکہ یوتہ زیوٹھ یعنی یہ پہ اکہ یوتہ تھوت نیک گو نا ٹھ نوڑ ہیو یہ ات مطلب پہ ترے خزر ات پہ پہ ترے یہ اخ سا خزر یہ گئی زس خزر وغیرہ وغیرہ اتھ پہ گھن تعلق کُلیا تو بہرحال وزن یل کن ون درتس یوت دے یور چھ یوت کش پہ مشی یور اونمت مے ترکڑ مے ٹھیلس مز کیتھن اونمت اور مونگ مے چھ ٹھیلس مز مونگ ژ دہ مے تومل کت وزن برابر ون کت پہ چت کر ات کر پہ تراس یور ترکڑ مز یور تراس ہت پہ گو نا یت گو یہ گو وزن کر ہو گو کلو کر تس توڑے پیمان دت یہ سی اک سا زا تر سا اتھے پہ چلو کر وزن یو زینو وزن اصلی مگر ون کیا گھن یہ زینو پہ واو لیکن وزن وزن تھی بوزن وزن نا یہ زینو کس بن مایف صاحب یہ زینو یہ زینانی یہ زینون تزینو یہ زن تزینو تزینانی تزینون تزینین تزینانی تزین ازینو نزینو طیب وعد فیضان صاحب وعد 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 نعم وعدت اتورا برابر هي وجدت هنا وعدت وعدت ما وعدت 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 ما وعدت وعدت وعد هنا طيب هو كوس بره يعد يعد
يعدانی يعدون تعدو تعدانی يعدن تعدو تعدانی تعدون تعدین تعدانی تعدن اعیدو نعیدو. کلیئر کو کرو. طيب وضع اسے نے وعدہ کیا. وعد وعد الله المؤمنين والمؤمنات مثلا. ٹھیک ہے. وعد الله اللہ نے وعدہ کیا المؤمنین مؤمنین کے ساتھ والمؤمنات. طيب وضع اسے نے رکھا. طيب بولیے عبد الباسط. وضع طيب کرو تلز يدع بوزنی تو ایک گنت يضع ادعو ندعو. طيب تم کچھ بول کے لکھتے ہیں. وهب وهب اس ایک نے ہبا کیا گفٹ کیا فری آپ کاسٹ دینے چھنا ایمن شو عبد اللہ تعالیٰ سناو وهاب اصل چھ لفظ واہب کیا چھناو واہبن کے بچ ونن گفٹ دینے والا گفٹر ون تو گفٹ دینے والا کیا واہبن اور فاعل مطلب چھنا نعم فعال ات کیا چھ گومت عین چھ گومت تجدید فعال گو بہت کام کرنے والا وهاب بہت زیادہ ہبا کرنے والا غافر غفر غافر غفار بہت زیادہ مغفرت کرنے والا قہر قاہر قہر کرنے والا وہ کیا کسی مثال قہار بہت زیادہ قہر کرنے والا سمجھو دیکھ کرو سمجھو دیکھ اچھا کہنا ساج مطلب سجدہ یہ چھ انسان آسان سجدہ کیا گو اس نے سجدہ کیا وہ کیا بنتے سجدہ کر بول ساجد اگر یہ نیچے آئے تمہیں کیا ونو سجداب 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 نش گھو اصل کیا بچہ ساجدہ تک سجدہ کرنے والی ساجدہ ماشاء اللہ اس میں سجداب مطلب ساجداب تمہیں تک مطلب لیٹسٹ نا بس ساجدہ تو زیادہ عبادت سجد کر تمس کیا ونتے اللہ وزن فعال سجاد بہت زیادہ سجدہ کرنے والا اس نماز اکلی تھی پڑھا تو مگر نام چھس سجاد کلیئر چھا گڈ بنو کلیئر چھا تو سجاد. طيب يلا وهب وهبا وهبو وهب. طيب حضرت سعود صاحب وهبت وهبنا ربنا هب لنا وهبا مزارع کچھ پڑھے زاہد صاحب يهب مجھے اس قرآن تو پڑھنا تہبو کیا گو تو ایک مرد ہبا کرو تہبو چھنا ٹھیک تہبو تہبانی تہبو نہ تہبین وۄنۍ کٔرۍ تو پھیلے امر ہب بنا ساکن ربنا ہب وۄنۍ اس امر چھنا رب سٕنٛدِ خٲطرٕ استعمال کران تتھ چھِ ونان دعا ربس مےٚ ہیٚکو امر کٔرِتھ تَتھ چھِ أسۍ وَنان یہِ ہسا چھُ دعا کَرنہِ یُس پھیلہِ اَمرٕے چھُ آسان سُہ رۄبَس برونٛٹھ کِنۍ أسۍ کَرِ استعمال مگر تَتھ چھُ ناو دعا ہب لنا من لدنک رحمہ انک انت الوہاب أمۍ کُے دیُتُس نا وسیٖل کٲشِر پٲٹھۍ انک انت ال اے وَ گِفٹ کَرُن ٹُو بیسٹ اینی تھِنٛگ حِبت مصدر یہِ چھُ مصدر تِم حِبت نعم. طیب ولجا وجبا وجب وجبا وجبوا وجبت وجبتا وجبنا وجبت وجبتما وجبتم وجبتي وجبتما وجدتن وجبت وجدنا يجب يجبان كمش پڑھ امید صاحب شباش رب صاحب پڑھ يجب يجبان يجبون تجب تجبان يجبن تجب تجبان تجبون تجبين تجبان تجبن عجب نجب نہ اسم الفاعل چھُ بنان واجبُن تَتھ چھُ مصدر تہِ واجبُنٕے مصدر چھُ یِتھٕے پٲٹھۍ نہ وقفا کَتہِ چھُ وقفا کُس پٲٹھۍ عارِف صٲب کوڑو تُہۍ تۄہہِ پٲٹھۍ بیٛاکھ بٔچی دوٚیِم نبیٖلا پٲٹھۍ ٲدۍ کٔمۍ پوٚر گۄڈنٮ۪تھ تۄہہِ وۄنۍ پٲٹھۍ نبیٖلا کوٚڑ
تیل بیاکھ یس اسہ کوٹ کس چھ بیاکھ طیب تلس بڑ گبرا یقیف تقفنا یقفنا یقف یقفان یقفون تقف تقفان یقفنا تقف تقفان تقفون تقفین تقفان تقفنا اقیف نقف میں رکھتا ہوں طیب بن کے چمت و لجا اخر بجز بن کے ہر کے بنے کے وزن بن کے آمد اگر یہ کن جگہ نظر تھی تامل المثال ثم مکتوب کچن ورز مضارع الافعال الاتی یس وین پور وجد یجد اصله یو جیدو حذف منه الواو یہ کیا بنو یجدو وقف یقف وزن یزین وصل ہر مسی وزن پر یصل وجب یجب وعد یعد ولا جاء یہ اس گرچنا اصلا اس کے جو دعا پڑھن بسم اللہ ولجنا وبسم اللہ خرجنا وعلا ربنا توکلنا ربنا جنا ربی جار اتنا وعلا ربنا على ربنا توکلنا اور ہم نے اپنے رب پر توکل کیا بسم اللہ ولجنا یعنی بسم اللہ دخلنا ولجنا چھو برابر معنی دخلنا کلر چھر کلر کو دے طيب ولجا ولجا ولجو ولجت ولجتا ولجنا ولجتا تما تمتي تما تنا توتنا يليجو حتى يلج الجمل في سم الخياط ايش امبوسيبلتي كذا كاش مي مونتي مشرك كار كسين جهنم مشرك يل اونٹ نيري كم مز سسني پاي مز تي كيا مراد اونٹ نيري سسني پاي مز ايش امبوسيبل ايش يون مطلب ايش اشنا مراد هذا جو بوين تارون مول ما دري مطلب وین دپ کا حدس بنوچہ تو اچھی مشینری تیسا سچن مراد اسن اچھا سن ایگزامپل پنجے پانے سمجھے طیب سزنی پایمز گڑن ہوس اچھا ممکن سزنی پایمز ہوس گڑن چھ ممکن وین دپ گن ہا گو اللہ تعالی کرے ایک دو تیس کما تو سبن اس سزن چیز بڑ تے مندر ہوس سو چھ مراد اسن سزن چیز نارمل سزن ونو گو یشو کے موجب استعمال ون کرن یشو امپاسبلٹی کر ایتھے مراد کی مشرکین ہکن جنتس گس تیل گسن جنتس یل سزنی پایمز اونٹ اچھے اتن گیس اونٹے ون اس ون ہوس کیا تم اہل عربی نش مطلب تک کی نا مکہ مدین اونٹ زیادہ یہ نا یہ ہوس زیادہ اونٹ زیادہ اسی گئی صحیح مثال اللہ کل پک تو ودع یہ مدارع یدع لانه ذهب یذهب وهب مثل ودع یعنی یهب کلیئر چھا ترجت کری تو نظر تھوڑا بس تو بس تامل المثال ثم دع الامر من الافعال الاتیہ یتو فعل امر بنو یہ بنو تے غیر پگا کرو بات کول کیا چھو تے چندر بعد انشاءاللہ چھٹی ہوئی اقدام گو تی چندروار میں ہوں کہیں کہ ہم چندروار چندروار بجے تھے بدوار کے اصل ڈیٹ بدوار وی تھی ذہن مجھے چندروار امہ موجود تاکہ تر ذہنی طور تیار کہ چندروار ایگزام نت ایگزام کم دوار کر گئی وہ خوش حس سیدی چیز وی چندروار وی عرف بہار گئی عید طیب تم تو کیا اچھا اچھا تو بہرحال نعوذ باللہ من غضب اللہ ومن عطلہ طیب کڑو یہ ہیکو پانی کڑت تلز تعزین اتی تو نظر اس کھنڈ نظر لا یحتاج الى الحمزہ لان اول متحرک اچھنا پھیلے امراض بڑا حمزہ لگاون ات کیز لگو نہ حمزہ کہیں کیا ذیل حذف کرنا علامۃ المزاریہ تے دراو متحرک لفظ تے دراو ساکن لفظ کہیں کھج بیٹھ تعزین اتی دی وقت ات کی گستے تی گژھِ ختم سیوٚدُے زِن نوٗنَس بَنہِ سکوٗن باقٕے چھُنہٕ کِہیٖنۍ تہِ کَرُن زِن تعیٖدُ عیٖد تہابُ حب نہ صرف اَتھ چھِ پَنٕنۍ تداعُ دع طیب یہِ زِن پَروا آز چھُ اَصٕل کوسچن اَسہِ یہِ یُس یہِ چھُنہٕ لیسَن او ہو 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 یہِ چھُ تیوٗت رُت لیسَن اَکھ چھِ منٛز قرآن تہِ اَسہِ ماشاء اللہ آیات پَرٕنۍ بیٚیہِ چھِ اَسہِ ماشاء اللہ اَتھ منٛز یہِ سی بیٚیہِ تہِ کینٛہہ گرٛیمٹِکَل پویِنٛٹ ہیٚچھِنۍ اِنشاء اللہ یہِ مۄکلہِ کٲلکیٛاہ سورُے بہٕ اِذن اللہ تعالیٰ عزیز وجل کٲنٛسہِ بَجہِ گوٚبرو کوسچن پیوٚو تہٕ